نکاح۔ نبی پاک صلی اللہ علیہ وسلمس آو وننہٕ، یا رسول اللہ، تُہۍ کٔرِو۔ شاباش، شاباش۔ بشریت آیہِ نبی پاکس امے خٲطرٕ دِنہٕ تاکہ یہِ کرِ بشریتٕکۍ تقاضہٕ پوٗرٕ، اور یِم زن أمۍ سٕنٛدۍ غلام تہٕ اُمتی چھِ، یِم ہیٚچھن یہِ زندگی تاکہ یِہنٛز دُنیاہی زندگی تہِ بنہِ بہتر، ٲخرتٕچ زندگی تہِ بنہِ۔ یِہے فرق چھِ باقین تہٕ مسلمانن ہٕنٛدٮ۪ن طور طریٖقن منٛز، مگر بدقسمتی وٕنکیٚس چھُنہٕ وۄنۍ مسلمانن تہِ سُہ رنگ روٗدمُت یتھ ووٚنمُت کٔمۍ تام شٲعرن، ضایع مسلم ماجن، لٔگۍ پتہٕ رسم و رواجن۔ سنت چھِ سٲری مٔشران، ژٕے وَن أسۍ چھا مسلمان؟ سُہ روٗد نہٕ وۄنۍ سُہ رنگ کینٛہہ۔ نتہٕ چھُ مُدعا مقصد، أسۍ ییٚلہِ نکاح کرو، أکِس انسان سٕنٛز دُنیٲوی زندگی تہِ گژھِ بہتر بنٕنۍ، أمۍ سٕنٛز ٲخرتٕچ زندگی تہِ گژھِ۔ اور دُنیاہس منٛز چھِ بظٲہِر دُنیاہی زندگی کینٛژن لُکن ٹھیٖک ٹھاک۔ مالدار چھِ، یِم چھِنہٕ نٮ۪ماز تہِ پرنٕے، یِم چھِنہٕ روزٕ تہِ تھاونٕے، یِم چھِنہٕ زکوٰۃ تہِ دِونٕے، یِم چھِ خۄشحال زندگی بظٲہِر گُزاران۔ لیکن اللہ تعالیٰ فرماوان، یِمن چھُ صرف دُنیا، آخرتُک حصہٕ چھُنہٕ یِمن مےٚ نِش۔ یِمو مۄنگ مےٚ، یِمو دوٚپ مےٚ دِ دُنیا، اَسہِ دیُت یِمن دُنیا، مگر فما لہم، یِہنٛدِ خٲطرٕ چھُنہٕ للآخرہ، فی الآخرہ کچھ بھی نہیں ہے۔ یعنی یِمن چھُنہٕ ٲخرتُک حصہٕ، یِمو مۄنگ دُنیا، یِمو کٔر دُنیہٕچ عیش پرستی، عیٲشی، مزٕ، مستی وغیرہ، جو کچھ انہوں نے مانگا وہ ہم نے دیا، مگر یِم بدنصیب تھٲیِن یاد، ان کے مزے، ان کا ہر چیز ختم ہونے والی ہے، مگر آخرت میں ان کے لیے کوئی اچھا حصہ، عذاب کے سوا ان کے لیے کچھ نہیں ہے۔ مگر پیغمبر اعظم صلی اللہ علیہ وسلم تابع بناونس منٛز کیٛاہ چھُ پروردگارس مقصد؟ ربنا آتنا فی الدنیا وفی، أمۍ سٕنٛز ٲخرتٕچ زندگی تہِ گژھِ بہتر گژھٕنۍ۔ دیٖتو وۄنۍ مےٚ جواب، ییٚلہِ وۄنۍ انسان نکاح کرِ، أمِس چھا اسلٲمی زندگی وۄنۍ گُزارٕنۍ کِنہٕ اللہ تعالیٰ بچٲیِن، بس أمِس چھُ یِمے دُنیٲوی مزٕ تُلٕنۍ؟ ایسا نہیں ہے، بلکہ یہِ گژھِ پنٕنۍ زندگی صالح بناوٕنۍ۔ وۄنۍ کیٛاہ فرموو حضور؟ النکاح من سنتی، نکاح چھُ میانیو سنتو منٛز۔ النکاح شطر الایمان، فرموو نکاح چھُ ایمانُک حصہٕ۔ بلکہ حدیث پاکس منٛز چھُ، ییٚمۍ نکاح کوٚر، تٔمۍ کوٚر پنُن نصف ایمان برابر۔ ییٚمۍ نکاح کوٚر، تٔمۍ کوٚر پنُن نصف ایمان برابر۔ گویا نکاح چھُ ایمان مکمل کرنُک معاون تہٕ مددگار۔ کیازِ چھُ؟ کیازِ یہِ بچہِ بُرٲیو نِش، یہِ ترٛایہِ گۄناہ، یہِ ترٛایہِ غٲر شرعی کامہِ، یہِ بنہِ تابع جناب نبی پاک صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ مقصد اللہ تعالیٰ ہس؟ کہ دُنیا کرِ نکاح، مگر تِہِنٛدۍ نکاح آسن صرف دُنیا خٲطرٕ، مگر یِم نبی پاکن ہٕنٛدِس غلٲمی منٛز، نبی سٕنٛدِ شریعت کٮ۪ن حدوٗدن اندر نکاح کرن، یِمن آسہِ دُنیاہس منٛز تہِ یہِ خۄشحال، یِہُنٛد یہِ نکاح بنہِ ٲخرت خٲطرٕ تہِ ذٔریعہ نجات۔ حضور علیہ السلام فرموو اکہِ دۄہ خاتوٗنن واز۔ فرمووُکھ، اے خواتین، کیٛاہ تُہۍ چھِوا یژھان تُہۍ گٔژھِو قیامتس منٛز تہِ آسٕنۍ پننٮ۪ن خاندارن سۭتی جنتس منٛز؟ کُس فرماوان؟ کمن فرماوان؟ صحابن ہٕنٛزن گرواجنٮ۪ن۔ تمہِ دۄہ ٲسۍ تِمے خواتینو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، اسہِ حض چھِ پنٕنۍ خاندار واریاہ لایق، واریاہ بہتر، لہذا أسۍ حض چھِ یژھان أسۍ گژھو جنتس منٛز تہِ آسٕنۍ یِمنٕے سۭتۍ۔ حضور فرمو، تیٚلہِ وَنہٕ بہٕ نُسخہٕ۔ اہن حض یا رسول اللہ۔ فرمووُکھ، صُبحس ٲسۍزیو دۄشوَے بٲژ وۄتھان، فجر نماز ٲسۍزیو ٹایمس پٮ۪ٹھ ادا کران۔ حضور علیہ السلام فرمو، تٔمِس مردس تہٕ زنہِ چھُس بہٕ گارنٹی دِوان، یِم صُبحس فجر وقتن نماز ادا کرن پننہِ وقتہٕ زٕ بٲژ، میٲنۍ نبی پاکو دِژ گارنٹی، یِم دۄشوَے بٲژ وۄتھن جنتس منٛز یکجا بیٚیہِ۔ آز کل چھُ اکھ سوال اکھ عام پٲدٕ گژھان، یہِ عام یُس ذہنس منٛز یوٗہی واریاہن جاین چھِ پرٛژھان تہِ، دپان، نہ حض، تُہۍ چھِو دپان، یہِ ہسا یہِ نیک مردن آسن جنتس منٛز حورٕ، یِمن نیک خاتوٗنن کیٛاہ آسہِ؟ یہِ چھُ اکھ سوال اکھ، اچھی بات ہے، آنا چاہیے۔ نیک مردن آسن نہٕ حورے ہوت کینٛہہ، تِمن اگر پننہِ گرواجنہِ نیک آسن، تِمن یی برابر دُبارٕ تتہِ بیٚیہِ تِمنٕے سۭتۍ دُبارٕ نکاح کرنہٕ۔ یہِ زن مےٚ وُنۍ تہِ عرض کوٚر، اگر تِہنٛزٕ گرواجنہِ تہِ نیک آسن، تِم وۄتھن پننٮ۪نٕے خاندارن سۭتۍ۔ اور اللہ تعالیٰ دی نجات۔ اگر کانٛہہ بدبخت مرد آسہِ، یُس جہنمس واتہِ، تٔمِس متعلق چھُ یی حُکم، تٔمِس خاتوٗنہِ اگر سۄ نیک آسہِ، یا تہِ یی تٔمِس نیک کٲنٛسہِ مردس سۭتۍ نکاح کرنہٕ، نتہٕ یی تِمن جنتہٕ کٮ۪ن غلمانن سۭتۍ نکاح کرنہٕ۔ یہ آپ یاد رکھ لیں۔ لہذا وۄنۍ یِم یژھان چھِ أسۍ گٔے جنتس منٛز تہِ بیٚیہِ آسٕنۍ یکجا، تِہنٛدِ خٲطرٕ کیٛاہ نُسخہٕ دیُت نبی پاکو؟ صبح نماز ؤتھِو پننہِ ٹایمہٕ، ٹایمہٕ ؤتھِو دۄشوے۔ حتیٰ کہ دِژٕکھ خواتیٖنن تربیت تہِ، سبحان اللہ، خاتوٗنن دِژٕکھ تربیت۔ فرموکھ، یِتھ پٲٹھۍ تۄہہِ باقٕے کامیو خٲطرٕ تگان چھُو پنٕنۍ مرد مانراوٕنۍ، یِتھ پٲٹھۍ ٲسۍزیوکھ مانراوان نمازِ خٲطرٕ تہِ۔ عرض کوٚر، یا رسول اللہ، کُنہِ ساتہٕ نہ حض چھِنہٕ یِم مانان، مثلاً، فرموکھ، یِمن ٲسۍزیو بُتھِس چھکان آب۔ سبحان اللہ۔ وٕچھ کیٛاہ تربیت۔ فرموکھ، یِمن ٲسۍزیو بُتھِس چھکان آب، چھٔکِتھ ٲسۍزیوکھ تھوٚد تُلان، مگر پننِس ٹایمس ٲسۍزیوکھ نماز ادا۔ تمیُک نتیٖجہٕ کیٛاہ نیرِ؟ تمیُک نتیٖجہٕ نیرِ، قیامتٕکۍ دۄہ یِیِو تُہۍ جنتس منٛز دۄشوے بیٚیہِ رلاونہٕ۔ ؤنِو وۄنۍ، وۄنۍ چھا نکاح کرنہٕ منٛز انسانس اصلی پنٕنۍ دُنیہٕچ زندگی بہتر بناوٕنۍ کِنہٕ ٲخرتٕچ بہتر بناوٕنۍ؟ مقصد چھُ أمِس اصلی ٲخرت آباد بنُن۔ یہِ گژھِ بدکٲری نِش باز روزُن۔ أمۍ سٕنٛز نظر گژھِ نہٕ بِگڑٕنۍ کینٛہہ، أمۍ سُنٛد شرمگاہ گژھِ نہٕ بِگڑُن کینٛہہ۔ أمِس آو نکاح اجازت دِنہٕ، آپ نکاح کرو، مگر ناجائز طریقے آپ نہ اپنی نظر کو استعمال کرو، نہ اپنی شرمگاہ کو استعمال۔ ضمناً کرٕ بہٕ ییٚتہِ حض عرض، اجازت چھُس نہٕ بہٕ تۄہہِ دِوان کینٛہہ حض، مگر یہِ چھُ شریعتُک مسلہٕ۔ اسلامن دِتۍ أکِس مردس ایٹ اے ٹایم ژور نکاح تھاونس اجازت، ژورن تام چھُ مردن اجازت، یہِ چھُ قرآن۔ چونکہ سٲنِس سماجس منٛز چھُ یہِ عٲب ہیوٗ یِوان ماننہٕ، مگر مےٚ کوٚر شریعتُک قرآنُک مسلہٕ بیان۔ اللہ تعالیٰ فرماوان، مثنیٰ ثلاث اربع، چار رکھ سکتے ہیں۔ اگر أکِس مردس عدل آسہِ، عدل، عدل، اوے موٗجوٗب ووٚنُم گۄڈٕنیتھ، عدل گژھِ آسُن۔ عدل میٖنِنگ، حضور ییٚتٮ۪س قرآن پاک فرماوان، اگر ژور تھٲیِو، مگر تُہۍ ہیٚکِو نہٕ تِہِنٛدۍ حق ادا کٔرِتھ کینٛہہ، تیٚلہِ چھو بہتر فواحدہ، تیٚلہِ گٔے اَکٕے بہتر۔ وۄنۍ بوٗزتو، یُس نہٕ حق ادا کرِ، گۄڈٕ بوٗزِو اَتھ مُتعلِق، ییٚتہِ نہٕ سٲنۍ کینٛہہ حضرات دَپن، اَسہِ میلیو ظٲہرا اجازت، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پرواے چھُنہٕ کینٛہہ۔ حدیث نبی پاکو فرموو، یُس انسان زٕ نکاح تھایہِ، کٔژ؟ أکِس کرِ حق ادا برابر، أکِس واتہِ نہٕ برابر۔ نبی پاکو فرموو، أمِس یِن زٕ اَڑ قیامتٕکۍ دۄہ کرنہٕ۔ یہِ آسہِ أکسٕے دَڑَس پٮ۪ٹھ قیامتٕکۍ دۄہ، اکھ دَڑ آسہِ نہٕ أمِس، یہِ یی رسوا کرنہٕ عام لوٗکن تھی، أمۍ نسا چھِنہٕ پننہِ گرواجنہِ ہٕنٛدۍ حقوٗق برابر ادا کٔرمٕتۍ کینٛہہ۔ گویا یہ صرف موج مستی کے لیے نکاح نہیں ہے، ییٚلہِ اکھ مرد نکاح کرِ، أمِس چھُ حقوٗقن ہٕنٛز ذمہٕ دٲری عٲیِد گژھان۔ مےٚ چھُ ییٚتھس اصلی بدل چیٖز وَنُن۔ اللہ تعالیٰ فرماوان، اگر تو چاہے ایک، دو، تین، چار، اجازت، لیکن ناجائز طریقے سے اپنی خواہش پورا کرنے کی اجازت قطعاً تمہیں جائز نہیں، قطعاً تمہیں جائز نہیں۔ ناجائز طریقے سے کہیں تہِ خواہش پورا، آپ کے لیے شادیاں رکھی گئی ہیں۔ کوئی بھی شریعت کے خلاف کوئی بھی دوسرا طریقہ ناجائز آپ کبھی بھی استعمال مت کرنا۔ ادھر چھُ کینٛہہ نوجوان بِہِتھ، ایک بات آپ بھی یاد رکھ لیں۔ حضور فرموو، اکھ وقت واتہِ، یِم اتھٕ آسن قیامتہٕ دۄہ اڑٮ۪ن دۄہ، اڑٮ۪ن حاملہ، حاملہ یِم اتھٕ۔ شاید آپ سمجھ گئے ہوں گے، مےٚ چھَنہٕ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ حضور فرموو، یِم آسن حاملہ، اتھٕ گٔمٕتۍ حاملہ۔ جنہوں نے اپنی خواہش کو پورا کرنے کے لیے ہاتھ استعمال کیا ہوگا، ان کا یہ حال قیامت میں ہوگا۔ اللہ رحم فرمائے۔ اوے دوٚپ اللہ تعالیٰ ہن، کبھی بھی تمہیں ناجائز طریقے سے اپنی خواہش پورا کرنے کی اجازت نہیں ہے۔ اسلامن دوٚپُے، ژٕ کر جائز طریقے استعمال، نکاح کر۔ وۄنۍ فرموو نبی پاکو، فَإِن لَمْ تَسْتَطِعْ، اگر ژےٚ طاقت چھُے نہٕ وۄنۍ نکاح کرنُک کینٛہہ، طاقتس منٛز آیہِ ترٛےٚ چیٖز، تھٲیزیو جلدی منٛز یاد۔ أکِس مردس ییٚلہِ نکاح کرنُک ارادٕ گژھِ، أمِس گژھن گۄڈٕنیتھ ترٛےٚ چیٖز آسٕنۍ۔ گۄڈٕ بوزن مرد حضرات، از کرٕ بہٕ خاتوٗنن کُن اکھ توجہ۔ مرد یُس نکاح کرنُک ارادٕ کرِ، أمِس کٔژ چیٖز کوٚر اسلامن لٲزم؟ استطاعت معنی گٔے طاقت، طاقتس منٛز آیہِ ترٛےٚ چیٖز۔ گۄڈٕ گژھِ مکان، امہِ پتہٕ مکان گوٚو رہن سہن خٲطرٕ۔ مکانس منٛز چھُنہٕ ضروٗری بٔڑ بلڈنگ کینٛہہ، بٔڑ عالیشان وغیرہ ہُہ یہِ۔ گرٕ وٕچھے گژھان، أمِس چھا ماربل، أمِس چھا ٹایلہٕ، أمِس چھا ہُہ، أمِس چھا یہِ، قٲلیٖن چھا بِچھٲیِتھ، ایسا نہیں ہے۔ بلکہ رہن سہن خٲطرٕ اگر سمپل مکان، آ، اگر کٲنٛسہِ عالیشان مکان آسہِ، جٲیز طریٖقو، حلال طریٖق، حلال پونٛسس پٮ۪ٹھ، شریعت نے اس کو منع نہیں کیا ہے۔ البتہ گرٕ وٕچھٲے چھنہٕ امہِ موٗجوٗب کینٛہہ، أمِس حرام ٲسۍتن یا مت ٲسۍتن، وہ نہیں ہم دیکھتے ہیں۔ اتہِ شریعت چھا نہ چھا، وہ ہم نہیں دیکھتے ہیں۔ اتہِ نماز چھا نہ چھا، وہ ہم نہیں دیکھتے ہیں۔ اتہِ اسلام چھا نہیں چھا، وہ نہیں دیکھتے ہیں۔ اتہِ پردٕ چھا، بے حیٲیی چھا، وہ نہیں دیکھتے ہیں۔ گرٕ وٕچھے گژھِ ٹِپ ٹاپ گژھِ آسُن، ہر لحاظ گژھِ آسُن، بس اہن حظ، اہن حظ، ٹھیٖک حظ چھُ۔ نہیں، بلکہ کیٛاہ فرمووُکھ؟ ترٛٮ۪ن چیٖزن منٛز کیٛاہ ووٚنُکھ؟ گۄڈٕنیتھ گژھِ أمِس رہن سہن خٲطرٕ کیٛاہ آسُن؟ مکان۔ دوٚیِم گژھٮ۪س آسُن لاگنہٕ خٲطرٕ لباس، یُس پننہِ گرٕ واجنہِ استعمال کرِ، یُس زن سماج مطابق، ضروٗرت مطابق۔ زیادٕ چھنہٕ ڈِمانڈ ضروٗری سانٮ۪ن کورٮ۪ن تہِ کرٕنۍ کینٛہہ، تِمن تہِ کرٕ بہٕ گُزٲرِش۔ دۄہے دۄہے چھنہٕ مردن ڈِمانڈ کرنہِ کینٛہہ، ہُہ أنِو مےٚ، یہِ أنِو مےٚ، ہُہ أنِو مےٚ۔ امہِ سۭتۍ چھِ مرد تہِ پریشان گژھان۔ أمِس چھِ آسان آمدنی 10,000، اپٲرۍ ییٚلہِ 10,000 اکے سوٗٹ آسہِ، یہِ کیٛاہ کرِ بِچارٕ؟ أمِس چھُ حرام کماوُن، أمِس چھُ رُشوت کماوٕنۍ، أمِس چھُ سوٗد کھیوٚن، أمِس چھُ مِلاوٹ کرٕنۍ، أمِس چھُ ژوٗرٕ کٲم کرٕنۍ، أمِس چھُ دُ نمبری کار کرُن۔ ییٚلہِ یہِ یِم دُ نمبری کار لاگہِ کرُن، کٲلۍ کٮ۪تھ آسہِ یہِ تھانس منٛز، سٲرسٕے عیالس پریشٲنی۔ اگر أسۍ قناعت پسندی کران، مےٚ باسان اوٚت پٮ۪ٹھ واتہِ ہے نہٕ نوبت۔ قناعت گٔے، اگر ژےٚ 10 چھے آمدنی، نَوے خرچاو، اکھ تھاو بچت۔ اَسہِ چھِ 10 آمدنی، نہ، أسۍ چھِ 20 ژھٕنان خرچٲیِتھ۔ اگر کٲنٛسہِ چھُ کٹہٕ ماز رننس اجازت، بیٛاکھ دپان، نہ سا، أمۍ مٲرۍ 15، مےٚ گژھن 20 برابر آسٕنۍ۔ اَسہِ یہِ چھُنہ ہاو باوان کھیوٚو اَسہِ۔ اگر أمِس ٹینٹ چھُ، أمِس چھُ ییٚمہِ آیہِ پینڈال لٲگِتھ، مےٚ گژھِ اَمہِ کھۄتہٕ بہتر آسُن۔ ایسا مت کرو۔ مان مٲنی سۭتۍ چھُ انسان ہلاکتس منٛز گژھان۔ ییٖژاہ ژےٚ کیپیسٹی چھے، ژٕ کر تِژٕے ہن، ژےٚ ماری نہٕ کانٛہہ۔ اور یہِ چھُ پرٛانیو تہِ منٛز ژٕ کتھ ؤنمٕژ، یوٗتاہ ژےٚ وُڑُن چھُے، یوٗتاہ ژےٚ لینف چھے، تِژٕے ہن ترٛاو کھۄر۔ اَمہِ اورٕ مہ پکناو برونٛہہ۔ یعنی اگر ژےٚ 20 چھے آمدنی، ژٕ خرچاو 15، 21 مہ خرچاو، نتیٖجہٕ ژٕ گژھکھ پریشٲنی منٛز مُبتلا۔ قناعت پسندی چھِ أتھۍ ونان۔ اوے کٔرٕکھ تِمن خاتوٗنن مُبارک تہٕ بیٚیہِ تعریٖف نبی پاکن، یِم قناعت پسندی آسن۔ قناعت پسندی گٔے، یہِ مرد خوشی سان انہِ، یہِ گژھِ قبوٗل، یہِ گژھِ نہٕ ٹھُکراوٕنۍ یہِ کینٛہہ، یہِ گژھِ نہٕ اتھ عٲب ژارٕنۍ کینٛہہ، یہِ گژھِ أچھن متھٕنۍ مےٚ اوٚن خاندارن اورٕ کانٛہہ چیٖز۔ اللہ اکبر۔ لہذا اوے فرمو نبی پاک صلی اللہ علیہ وسلم فرمو، بہتریٖن خاتوٗن چھِ سۄ، ییٚمِس ترٛےٚ صفت آسن۔ خواتیٖنن متعلق ہیوٚتُم عرض کرُن، یہِ تہِ بوزن جلدی منٛز۔ امہِ برونٛہہ کہِ بہٕ اوسُس عرض کران، مردن آیہِ کٔژ چیٖز گۄڈٕ لاگو کرنہٕ؟ ترٛےٚ۔ گۄڈٕنیتھ مکان، دوٚیِم لباس، ترٛیٚیِم گژھِ آسُن کھٮ۪ن چٮ۪ن۔ أمِس مردس یِم ترٛےٚ چیٖز میسر آسن، امہِ پتہٕ آسہِ أمِس پوٗرٕ پتہ، اگر بہٕ نکاح کرٕ نہٕ کینٛہہ، بہٕ ہٮ۪کہٕ غلط کٔرِتھ، معاذ اللہ، بہٕ ہٮ۪کہٕ غلطی گژھِ میانہِ ذٔریعہٕ، ناجٲیز طریٖقہٕ گژھِ۔ أمِس چھُنہٕ امہِ ساتہٕ نکاح سُنتٕے یوت روزان کینٛہہ، أمِس چھُ نکاح فرض گژھان امہِ ساتہٕ۔ اگر أمِس ترٛےٚ چیٖز آسن میسر، پتہٕ آسٮ۪س پوٗرٕ پتہ، اگر نہٕ بہٕ نکاح کرٕ، خدا تعالیٰ بچٲیِن، بہٕ گوٚژھُس نہٕ غلط کٲم کرُن۔ أمِس چھُنہٕ صرف نکاح سُنت بنان، بلکہِ أمِس چھُ فرض بنان۔ مگر یہِ تہِ بوٗزِو، ییٚمِس نہٕ ترٛےٚ چیٖز آسن یا ترٛیٚیو منٛز اگر اکھ تہِ پرٕ آسٮ۪س، ترٛےٚ چیٖز یا ترٛیٚیو منٛز اکھ تہِ پرٕ آسہِ، خاندر کرِ، پتہٕ آسٮ۪س نہٕ بیہن جایی گۄڈٕ کُنہِ، پھِرناوِ ڈیرٕ پتہٕ ڈیرٕ۔ خاندر کرِ، پگاہ آسہِ نہٕ خاندارنہِ لباس، نہ آسٮ۪س صابنہِ چٲٹۍ، نہ آسٮ۪س پلوس کُنہِ چھلو سُنٛد کانٛہہ لباس۔ خاندر کرِ، أمِس آسہِ نہٕ کھٮ۪ن چٮ۪ن پگاہ کِہیٖنۍ، پیٚیَس بیٚچھُن۔ أمِس چھُ حُکُم، نکاح مہٕ کر کینٛہہ، فلیصم، تیٚلہِ روز روزٕ۔ تیٚلہِ روز۔ نکاح کٔرِتھ مہ ژھٕنُن بیٛاکھ تہِ پننِس مُصیٖبتس منٛز ژٕ لاگو کٔرِتھ، مہ کرُن دٲخل پننِس مُصیٖبتس منٛز۔ ییٚلہِ ژٕ نکاح کرکھ، گۄڈٕنیتھ کٔژ چیٖز گژھِ نہٕ گۄڈٕ آسٕنۍ؟ بہٕ زن کرٕ ہا وۄنۍ ییٚتہِ تھَس گۄڈٕنیتھ مردن پننٮ۪ن حضراتن گُزٲرِش، ؤنِو، مرد آیا حقوٗقن منٛز جکڑاونہٕ امہِ ساتہٕ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُنہٕ یوٗہی مزٕ موج کٲنٛسہِ خٲطرٕ نکاح کینٛہہ، أمِس چھِ حقوٗق یِوان لٲزِم وۄنۍ کرنہٕ۔ ییٚلہِ ژےٚ ترٛےٚ چیٖز گۄڈٕ آسنی، ادٕ کٔرۍ زِ نکاح۔ پگاہ گژھی نہٕ رہن سہنٕچ شکایت آسٕنۍ کینٛہہ۔ پگاہ گژھی نہٕ خاندارنہِ پلو آسہِ، أمِس آسہِ کُنہِ جایہِ بِچارِ خاندرس گژھُن، أمِس آسہِ نہٕ پلو تہِ لٲگِتھ۔ آ، مےٚ ووٚن، کورٮ۪ن کٔر مےٚ نصیحت، یِمن چھَنہٕ ڈِمانڈ کرنہِ ضروٗری بہٕ قۭمتی سوٗٹ، آز چھُ مےٚ یہِ اکھ، پگاہ نِمَے نہٕ بہٕ یہِ اکھ لٲگِتھ کینٛہہ۔ اَسہِ چھُ کورٮ۪ن یہِ پرٛاہ تہِ گوٚمُت خاندارس، نہ حظ، بہٕ ٲسٕے راتھٕے ویسہِ نِش، تَتہِ اوسُے مےٚ یہِ اکھ لباس لٲگِتھ، یہِ گژھِ وۄنۍ مےٚ آڑ، آز گژھِ مےٚ نوٚو آسُن۔ ایسا مت کرو، ایسا مت کرو۔ ہلاکتس منٛز مہ ژھٕنِو پان کینٛہہ۔ قناعت کٔرِو، قناعتس منٛز چھُ اطمینان، قناعتس منٛز چھُ سکوٗن، قناعتس منٛز چھُ گرٕچ خوشحٲلی۔ ہمیں اوروں کو کیا کرنا ہے، اور ہمیں طعنہ دے تو دینے دو۔ اَسہِ گژھِ پنُن گرٕ سلامت روزُن، پنٕنۍ فیملی خوشحال روزٕنۍ۔ یہِ روزِ نہٕ اَسہِ بیٚیہِ سٕنٛزو طعنو سۭتۍ کینٛہہ، یہِ روزِ اَسہِ ییٚلہِ أسۍ پانہٕ ؤنۍ قناعت پسندی کرو، ییٚلہِ أسۍ پانہٕ ؤنۍ ماے محبت تھاوو، ییٚلہِ أسۍ پانہٕ ؤنۍ بوز شوز برابر تھاوو، ییٚلہِ أسۍ پانہٕ ؤنۍ گرس منٛز ادب و احترام اکھ أکۍ سُنٛد تھاوو۔ ہمیں دوسروں کو کیا کرنا ہے؟ ہمیں دوسرے تو چاہتے ہیں کہ ان کا گھر برباد ہو جائے، ان کو تھوڑی ہماری فکر کہ یہ خوشحال ہو جائے۔ اگر تِم خوشحال آسن یژھان، تِم دیہن نہٕ اَسہِ طعنہٕ تیٚلہِ کم خرچی کرنس پٮ۪ٹھ کینٛہہ، تِم دیہن نہٕ طعنہٕ تیٚلہِ اَسہِ کم ؤسِتھ پلو لاگنس پٮ۪ٹھ کینٛہہ۔ گویا وہ ہمارے ہمدرد نہیں ہے، وہ چاہتے ہیں یہ برباد ہو جائے۔ مگر یہِ چھِ اَسہِ تکلیف چھُ یہِ بھی پانسٕے، خوشی چھِ یہِ تہِ چھِ پانسٕے۔ اوے دوٚپُم قناعت پسندی، قناعت تھو تو یاد، اگر ہمیں 10 آمدنی ہے تو 9 خرچ کرنا ہے، 10ویں خرچ نہیں کرنا، بچا کے رکھنا ہے، تاکہ پگاہ گژھو نہٕ أسۍ کٲنٛسہِ محتاج گژھٕنۍ کینٛہہ، پگاہ گژھو نہٕ أسۍ کٲنٛسہِ اتھ دارنس گژھٕنۍ کینٛہہ۔ اوے موٗجوٗب چھُ کاربار، تجارت، محنت، مشقت، تاکہ مسلمان گوٚژھ نہٕ کٲنٛسہِ اتھٕ دارنس روزُن۔ اوے موٗجوٗب، باقٕے چھُنہٕ دُنیا غرض اَسہِ اتھ منٛز کینٛہہ۔ مقصد چھُ، یہِ گژھِ نہٕ کٲنٛسہِ محتاج، یہِ گژھِ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھُن، یہِ گژھِ خۄشحال روزُن، تاکہ یہِ کرِ ٲخرت خٲطرٕ عبادت، یہِ روزِ فارغ کمہِ خٲطرٕ؟ عبادت ذاتِ پاکِ حضرتِ۔ وۄنۍ کیٛاہ فرمو حضوٗرو خواتیٖنن؟ فرمو بہتریٖن خاتوٗن چھِ سۄے، ییٚمِس منٛز نمبر 1 خاندار سٕنٛز ترٛےٚ چیٖز فرمو گژھن أمِس آسٕنۍ، ترٛےٚ خصوٗصیت۔ نمبر 1، خاندار سٕنٛز غٲر موجوٗدگی منٛز گژھِ خاندار پننِس عزتس رٲچھ کرٕنۍ۔ گۄڈٕنِچ صفت کوٚر نبی پاکو رٕژن خاتوٗنن ہُنٛد یِہوٚے بیان۔ خاندار سٕنٛز غٲر موجوٗدگی منٛز گژھِ پننِس عزتس، عصمتس رٲچھ کرٕنۍ۔ ماشاء اللہ۔ دوٚیِم فرمووُکھ، خاندار سٕنٛز غٲر موجوٗدگی منٛز گژھِ خاندار سٕنٛدِس مالس رٲچھ کرٕنۍ۔ یعنی اگر خاندار أمِس امانت تھایہِ، یہِ گژھِ نہٕ اتھ امانتس خیانت کرٕنۍ۔ اللہ اللہ، سبحان اللہ۔ کٔژ چیٖز آیہِ؟ اور ترٛیٚیِم چیٖز فرمو نبی پاک صلی اللہ علیہ وسلم، فرمووُکھ ترٛیٚیِم چیٖز گژھِ أمِس خاتوٗنہِ منٛز آسُن، ییٚمِس خاتوٗن بہتر خاتوٗن دِژ نبی پاکو قرار، أمِس منٛز گژھِ ترٛیٚیِم چیٖز آسُن، ییٚلہِ تہِ خاندار أمِس کُن وٕچھِ، اس کی طرف دیکھنے سے أمۍ سُنٛد خاندار گژھِ خۄش گژھُن، أمِس گژھِ مسرت گژھٕنۍ۔ وۄنۍ کٔژو چیٖزو سۭتۍ گژھِ؟ یہِ گژھِ نہٕ اَکے چیٖزٕ سۭتۍ کینٛہہ۔ اکھ انسان آسہِ بظٲہِر خوٗبصوٗرت خاتوٗن، انسان دپہِ ظٲہرا بس امے سۭتۍ چھُ، لیکن أمۍ سُنٛد کردار آسہِ خراب، یہِ آسہِ تُنٛد مزاج، یہِ آسہِ لڑاکوٗ، یہِ آسہِ کتھِ پٮ۪ٹھ خاندارس بُرٕ برٕ ونان، باقٕے چیٖز کران، ؤنِو أمۍ سٕنٛز خوٗبصوٗرتی لگیا کُنہِ؟ تیٚلہِ حض مےٚ دِیِو جواب۔ گوٚو، یہِ گژھِ ظٲہری تہِ خوٗبصوٗرتی آسٕنۍ، أمِس گژھِ بٲطنی تہِ خوٗبصوٗرتی آسٕنۍ۔ ظٲہری خوٗبصوٗرتی گٔے، نبی پاک صلی اللہ علیہ وسلم، یہِ آیہِ خاتوٗن اکھ، جلدی بوٗزِو یہِ حدیث پاک۔ یہِ آیہِ، أمۍ دوٚپ، مےٚ حض چھُ کینٛہہ عرض کرُن۔ حضورو فرموو صلی اللہ علیہ وسلم، فرمووُس، خاتوٗن، یہِ بوٗزِو تربیت کَمہِ آیہِ چھِ نبی پاک، اَوَے دوٚپُن دیٖن پٔرِو، اسلام پٔرِو، ہر کُنہِ مسلس چھُ حل نبی صٲبنِس سیرتس منٛز۔ حضورو فرموو، جلدی گژھ واپس، یہِ ژےٚ ونُن چھُ یہِ وَن امہِ پتہٕ، مگر گۄڈٕ گژھ واپس۔ ژٕ لاگ یِمن اتھن مٲنٛز، ژےٚ چھی اتھٕ گٔمٕتۍ تیٖتیٛاہ خراب، مےٚ پیٚیہِ فکر چٲنِس خاندارس گٔژھ نہٕ چٲنۍ نفرت گژھٕنۍ۔ اب دیکھیے میرے مصطفیٰ نے کیا تربیت فرمائی۔ اتھٕ چھِ گٔمٕتۍ خراب، أکِس خاتوٗن چھِ گٔمٕتۍ۔ اوے دپیام، اسہِ چھُ تیُتھ پیغمبر دیُتمُت خۄدایَن یُس لامکانُک چھُ سٲر کران، مگر پننٮ۪ن غلامن چھُ بیت الخلاہس اژُن تہِ ہیٚچھناوان۔ تُہۍ چھِو حض مےٚ کُن؟ اگر جان قٲبِل پروفیسر چھُنہٕ حض آسان کُنہِ سبجیکٹس منٛز، تٔمِس چھُ پٮ۪وان ہاے سبجیکٹ، ہایر کلاس پرناوٕنۍ۔ پتہٕ ہیٚکہِ نہٕ دَپوس لوور کلاسس دِ کُنہِ ساتہٕ، أمِس چھُ باسان یہِ پننہِ خٲطرٕ یِہوٚے شرمٕے آڑ۔ یہِ دَپان، بہٕ چھُس بوٚڑ پروفیسر، یِمن شُرٮ۪ن کیٛاہ پرناوٕ بہٕ؟ مگر زُو ووٚنُم رسوٗلِ کریٖمس، نبی پاکس ہیوٗ پروفیسر چھا بیٚیہِ کانٛہہ؟ لامکانُک سٲر کرن وول، ییٚمِس 90,000 علوم آیہِ عطا کرنہٕ معراج چہِ رٲژ منٛز، ییٚمِس وننہٕ آو، "علمک ما لم تکن تعلم"، نبی تہِ سورُے ہیٚچھنووُکھ خۄدایَن، یہِ نہٕ ژےٚ معلوٗم اوسُے کینٛہہ۔ الرحمن علم القرآن، اے میانہِ نبی، رحمانن ہیٚچھنووُکھ قرآن، سُہ قرآن تبیانا لکل شیء، یتھ منٛز ہر چیٖزُک بیان چھُ۔ أمِس ہیوٗ عالم، علام، مفسر، محدث، محقق، سائنس دان یا پروفیسر کوئی اور ہے، مگر اپنے غلاموں کو بیت الخلا میں کس طرح جانا ہے، کس طرح نکلنا ہے، اور مجھے یہ بھی کہنے دو کس طرح پیشاب کے لیے بیٹھنا ہے، یہ بھی مصطفیٰ نے سمجھایا۔ امیُک مطلب گوٚو نہٕ سون نبی چھُ بۄن، یہِ چھُ کمالِ مصطفیٰ۔ لامکانُک سٲر، 70,000 ملک انتظارس، براق، جنتٕچ سوٲرۍ، مگر پننٮ۪ن غلامن ہیٚچھناوان بیت الخلاہس منٛز کِتھ پٲٹھۍ بِہِو پیشاب کرنہٕ خٲطرٕ، یہ بھی آقا نے ہمیں۔ یِہوٚے خصوٗصیت چھِ نبیَس، کیونکہ حضوٗر چھِ کامل پیغمبر۔ مےٚ ووٚن اوے ٲدۍ تۄہہِ اکھ یار، پرٛٮ۪تھ کُنہِ چیٖزٕچ رہبری گژھِ أکِس غلامس مصطفیٰ ہس نِش میلٕنۍ، تیٚلی چھُ کامل تہٕ مکمل۔ اور ہے بھی رہبری، مگر ہم لینے کے لیے تیار نہیں ہیں۔ ہم نے اپنا ماڈل اوروں کو بنا دیا ہے۔ اسہِ گوٚو پنُن اسلامٕے مٔشِتھ، اسہِ چھَنہٕ پَیی أسۍ چھِ مسلمان، اسہِ چھَنہٕ پَیی أسۍ چھِ مسلمان گھر، اسہِ چھُ کانٛہہ رہبر تہٕ رہنما۔ ہمیں اوروں نے پکڑ لیا ہے اور اپنا غلام بنا دیا ہے، اسی لیے ہم غلامی کے شکار ہو رہے ہیں۔ مےٚ دوٚپ نبی پاک صلی اللہ علیہ وسلم، سبحان اللہ، رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد یہِ کہِ ییٚلہِ بیت الخلاہس منٛز استنجا کرنہِ بِہِو، پیشاب کرنہِ بِہِو، یہِ تہِ ہیٚچھنٲے حضوٗرو، فرموو، کھوورِس کھورس پٮ۪ٹھ ٲسۍزیو ترٛاوان تھوڑا دباو۔ یہِ چھُ اکھ مسلہٕ اکھ، یہِ تھٲیزیو یاد، یہِ چھُ کمالِ مصطفیٰ۔ ییٚلہِ پیشاب ٲسِو کران، ٹوائلٹ منٛز گٔژھِو، پیشاب کٔرِو کموڈس پٮ۪ٹھ، یا پرٛانہِ زمانہٕ آسہٕ تِم سمپل آسان بیت الخلا، اتہِ ٲسِو بیہان پتھر، مگر کھووُر کھورس پٮ۪ٹھ ٲسِو تھوڑا دباو ہیوٗ ترٛاوان۔ یہِ چھُ میرے حضور کی حدیث ہے۔ وۄنۍ کُس سنہِ اتھ حدیث چھُ یہِ؟ حضوٗرو فرموو کھوورِس کھورس کُن، نہ چھِ دوٗر بیٖن، نہ چھُ کھۄرَس بیٖن، نہ چھُ الٹرا ساؤنڈ، نہ چھُ باقٕے چیٖز۔ تَمہِ دۄہ وٕچھاو اتھ منٛز کیٛاہ سسٹما چھُ، امہِ سۭتۍ کیٛاہ چھُ گژھان انسانس، نہیں چلا۔ لیکن اب سائنسی دور آ گیا ہے۔ وۄنۍ دوٚپ ساینسن، دوٚپُن، أسۍ وٕچھاو یہِ پیغمبر صٲب، أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کامہِ منٛز چھِ کانٛہہ نتہٕ کانٛہہ حکمت۔ یتھ منٛز کیٛاہ حکمت چھِ، یُس یہِ ونان چھُ کھوورِس کھورس پٮ۪ٹھ بِہِو ییٚلہِ پیشاب؟ یہِ چھُ لۄکُٹ مسلہٕ۔ مےٚ ووٚن، یہِ چھُ ساروی کھۄتہٕ لۄکُٹ مسلہٕ۔ یُس اَسہِ باسان چھُ، یہِ اوس نہٕ بیان تہِ کرُن کینٛہہ، مگر بیان چھُس بہٕ اَمہِ موٗجوٗب کران، میرا مصطفیٰ کامل ہے، میرے آقا سردار انبیاء بھی ہے، لیکن یہ سکھا بھی رہے ہیں۔ اوے دوٚپُم، کیونکہ حضور ایسے ہیں کہ ہر مسئلے کا حل مصطفیٰ کے پاس ہے۔ اور بیٚیہِ چھُنہٕ نبی صٲبنٮ۪ن طریٖقن منٛز صرف روحانیت تہٕ نمازٕے ہوت کینٛہہ، ہمارے جسم، ہمارے دنیاوی معاملات کا بھی حل ہے۔ کیٛاہ فرموو؟ فرموو، ییٚلہِ وۄنۍ ساینس آو، یِمو لوٚگ تحقیٖق کرُن، أسۍ وٕچھو اتھ کیٛاہ غور کرو۔ فرموو، ییٚلہِ انسان پیشابس چھُ بیہان، اگر أمۍ کھووُر کُن دباو ترٛوو، یُس بڑِ پیشابُک أنٛدرم چھُ آسان، سُہ چھُ کھوورِ طرفہٕ آسان۔ ییٚلہِ یہِ دباو کھووُر کُن تھوڑا ترٛایہِ، أمِس گژھِ فارغ گژھنس منٛز آسٲنی۔ یہ مصطفیٰ نے 1400 سال پہلے فرمایا۔ آج سائنس تحقیق کر رہی ہے کہ کیا وجہ ہے۔ یہ میرے مصطفیٰ۔ صفحہ ہے۔ بہٕ کۭژاہ مثال دِمہٕ تۄہہِ، مےٚ چھُنہٕ کُن زیادٕ گژھُن کینٛہہ، لیکن اکھ مثال پیٚیہِ ییٚتھس جایہِ بیٛاکھ یاد، یہِ چھُ تۄہہِ میڈیکل ساینس سۭتۍ رِلیٹڈ، سانٮ۪ن جوانن چھُ زیادٕ پہن یوکُن۔ حضور علیہ الصلوۃ والسلامو فرمو، ییٚلہِ کھٮ۪وان چٮ۪وان ٲسِو، یہِ کیٛاہ چھِ اَتھ وَنان، یہِ کھووُر زنٛگ ٲسۍزیو پتھر تھاوان، دٔچھُن کوٚٹھ ٲسۍزیو کھڑا تھاوان۔ تۄہہِ چھا مےٚ کُن سٲری؟ ییٚتہِ چھُ عاشق صٲب، أمۍ کوٚر بڑٕ پہل یَتھ نِکاحَس منٛز، یہِ ہاے تھوڑا بہت، أمِس چھُ لوٚگمُت، یہِ اللہ تعالیٰ شفا تہِ کَرِ۔ یہِ ییٚمہِ آیہِ، یعنی یہِ کھووُر اکھ تھٲیِو بۄن کُن، ییٚلہِ کھیوٚن چیوٚن آسہِ، اَمہِ آیہِ، یہِ تھٲیِو کھڑا۔ یہِ چھُ سُنت رسول اکرم، بہتریٖن سُنتو منٛز۔ حضوٗرن کھٮ۪ن چٮ۪نٕچ چھِ بیٚیہِ تہِ طریٖقہٕ، مگر ساروی کھۄتہٕ یَتھ زَن یِوان چھِ بیٹر، بیسٹ طریٖقہٕ یہِ گوٚو یِہوٚے۔ اور وۄنۍ ییٚلہِ اور کوٚر اسلامن، ساینسن دوٚپُکھ، وۄنۍ وٕچھو اَتھ تہِ کیٛاہ معاملہ چھُ، اَتھ تہِ کیٛاہ چھُ اصلیت۔ تۄہہِ آسہِ بوٗزمُت پَرندرم چھُنہٕ حض گژھان؟ تُہۍ چھِو زانان، اللہ تعالیٰ بچٲیِن، پَرندرم چھُ تیُتھ خطرناک دود، اگر نہٕ آنن فانن ہاسپٹل انسان واتہِ، یہ پھٹ جائے گا اور انسان موت کا شکار ہو جائے گا۔ اَتھ چھِ پین تہِ بڑٕ خطرناک گژھان، رب العالمین بچٲیِن اَسہِ۔ اب یہ پَرندرم ہے کیا؟ یہِ چھُ انسانس أنٛدرمس ییٚتٮ۪س دٔچھنہِ سایڈٕ لۄکُٹ أنٛدرم اکھ، اللہ تعالیٰ سُنٛد نظام کیٛاہ چھُ اَتھ منٛز؟ یہِ چھُ اَمیُک گوٚل چھُ آسان یَلَے۔ اگر انسان یِتھ پٲٹھۍ وٕنکیٚس یہِ بِہِتھ چھُ، اگر انسان اَمہِ آیہِ انسان کھیٚیہِ چیٚیہِ، أمِس چھُ اَتھ انسانس چھُ، أمِس چھُ آسان اَتھ خطرٕ اَتھ منٛز غذا گژھنس، یُس یہِ پَرندرم چھُ، اَتھ منٛز چھُ خطرٕ۔ مگر ییٚلہِ یہِ ییٚمہِ طریٖقہٕ بیٚہہِ، چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ کھیٚیہِ، غذا چھُ بۄن کُن وسان، أمِس ہیٚکہِ اَتھ منٛز یہِ غذا اندر گٔژھِتھ۔ ییٚلہِ یہِ اَتھ پَرندرمس منٛز غذا گژھان، یہِ چھُ انفیکشن گژھان، نتیٖجہٕ نیران اَتھ چھُ کینسر بنان، یہِ چھُ پھٹان اور نتیٖجہٕ نیران اَتھ چھُ زہر پھٔہلان انسانس، یہ ڈیتھ ہو جاتا ہے۔ اوے چھُ پتہٕ فوراً ونان آپریشن کرنی، اس کو کٹ کر دیتے ہیں، اس کا انفیکشن ختم کر دیتے ہیں۔ مگر جب آپ اس طریقے سے کھانا کھائیں گے جس طرح میرے مصطفیٰ نے فرمایا، امہِ أنٛدرمُک گوٚلُے چھُ بنٛد گژھان، آپ کھاؤ گے اندر غذا جائے گی۔ یہ ہے میرے مصطفیٰ۔ مےٚ دِژ اکھ زٕ مثال، بہٕ کۭژاہ مثال دِمہٕ، حضور کے جیسا کون سائنسدان ہے، مگر ہم اپنے آقا کو سمجھتے نہیں وہ ہے کیا۔ ییٚتہِ چھُ عام اَسہِ گوٚمُت، ہتہٕ حض خوابس منٛز سرپھ، ہتہٕ حض ہوٗنۍ، ہتہٕ حض مردٕ، ہتہٕ حض پھلٲنۍ، ہتہٕ حض بال بال حض بچٲیوس، بہٕ حض نِیاس مٲلۍ قبرِ منٛزے وٲلِتھ، بہٕ حض چھُ مول گُزریومُت، سُہ حض آو، یعنی ڈراونی خواب، یِتھ پٲٹھۍ حض گوٚم، ہُتھ پٲٹھۍ حض گوٚم، ہیرٕ پیوس بۄن، ہُہ حض گوٚم آبس سۭتۍ۔ کۭتیاہ مسلہٕ چھِ اَسہِ نِش واتان، مگر میرے نبی نے فرمایا ہر مسئلے کا حل ایک ہے۔ دوٚپُس کیٛاہ؟ دوٚپُن دٔچھنہِ لَرِ شۄنٛگِو۔ رائٹ سائیڈس ٲسِو شۄنٛگان، ییٚلہِ تہِ شۄنٛگِو، کَمہِ لَرِ شۄنٛگِو؟ دٔچھنہِ لَرِ۔ سبحان اللہ۔ یا رسول اللہ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ فرموو، کھوورِس طرفس چھُ ہارٹ انسانس آسان، ییٚلہِ یہِ کھوورِس سائیڈٕ شۄنٛگہِ، أنٛدرِم ہارٹُک یہِ سسٹم یُس چھُ، ڈوٚم، أنٛدرم وغیرہ، یہِ سورُے چھُ دباو کَتھ پٮ۪ٹھ پٮ۪وان؟ ہارٹس پٮ۪ٹھ۔ دباو ییٚلہِ ہارٹس گوٚو، یہِ وٕچھِ ڈراونی خوابٕے۔ اگر یہِ دٔچھنہِ لَرِ شۄنٛگہِ، ہارٹ روزِ ہلکہٕ، یہ کبھی ڈراونی خواب دیکھے گا ہی نہیں۔ یہ میرے مصطفیٰ کی میڈیکل سائنس ہے۔ اگر اس منزل پر غور کرو، مےٚ باسان آقا کے جیسا ہمارا امام اور رہبر کوئی نہیں بن سکتا ہے، کیونکہ رب نے کہہ دیا، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ یِم گٔے، یِم دِژ مےٚ کینٛہہ مختصر ٹِڈ بِٹس، مےٚ چھُنہٕ زیادٕ وۄنۍ دوٗر گژھُن اَمہِ حوالہٕ کینٛہہ۔ تُہۍ چھِو پران، تۄہہِ پَزِ نبی پاکن ہٕنٛز سیٖرت پرٕنۍ۔ اَمہِ علاوٕ کیٛاہ دِمہٕ بہٕ؟ مائیکل ہرٹن لیٚچھ کِتاب، دی 100 پرسن تھوٚو ناو، چھُ یہِ یہوٗدی، چھُ یہِ دُشمنانِ اسلامن منٛز، چھُ یہِ کٲفِر، مگر أمۍ ییٚلہِ کِتاب لیٚچھ، 100 بہتریٖن شخصیاتن پٮ۪ٹھ لیٚچھِن کِتاب، اَتھ تھوٚوُن ناوٕے دی 100 پرسن، یعنی دُنیہٕچ بہتریٖن انقلٲبی 100 شخصیاتن ہُنٛد لسٹ کوٚر أمۍ تیار، یِہٕنٛز سیٖرت، یِہٕنٛز لائف کٔرٕن بیان۔ مگر گۄڈٕنیُک، first of all, serial number 1, the Prophet Muhammad صلی اللہ علیہ وسلم۔ اتہِ ییٚلہِ کِتاب تیار گٔے، اتہِ کوٚرُکھ سوال، دوٚپُس، اے مائیکل، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ عجیٖب معاملہ کوٚرُتھ، أسۍ ٲسۍ اسلامس خلاف، ژٕ تہِ اسلامس خلاف، اپنے محمد کا نام پہلے کیوں لایا؟ تو خود بھی اس کا فالوور نہیں ہے، تو خود بھی نان بلیور ہے، ژٕ چھُکھ نہٕ ماننٕے أمۍ سُنٛد کلمے نہٕ، پہلے نمبر پر کیوں؟ دوٚپنکھ، میں نے مذہب کے نام پر یہ سیرت کی کتاب، یہ کیا بولتے ہیں، تاریخ کی کتاب نہیں لکھی ہے۔ میں نے تاریخ کی بنیاد پر، مجھے تاریخ کے ساتھ انصاف کرنا ہے۔ اگر میں نے محمد کا نام پہلے نمبر پر نہ لایا ہوتا تو میں نے تاریخ کے ساتھ انصاف نہیں کیا ہوتا۔ میں نے انصاف کیا، تاریخس منٛز اوٚنُم پننِس، یہِ کِتاب لیٚچھِم، اتھ اوٚنُم گۄڈٕنِکِس نمبرس محمد صلی اللہ علیہ وسلم۔ دوٚپُس، وۄنۍ وَن وجہ کیٛاہ چھُ؟ ٹھیٖک چھُ، ژےٚ لیوٚکھُتھ گۄڈٕنِکِس نمبرس، مگر وجہ کیٛاہ چھُ؟ اتھ کانٛہہ ریزن کیٛاہ چھُ؟ فرمٲنکھ، سنو وجہ کیا ہے۔ وجہ یہ ہے، یِم تہِ امہِ پتہٕ 99 شخصیات چھِ گۄڈٕنِکِس نمبرس، باقی پتہٕ یِم تہِ شخصیات انن، دوٚپنس، یِمو ساروٕے شخصیاتو چھُ کُنہِ نتہٕ کُنہِ سکوٗلس، مدرسس منٛز ایڈمِشن نیومُت، کسی استاد کے ساتھ پڑھا، سیکھا اور اس کے بعد میدان میں نکلے، پھر انہوں نے علم پھیلایا، پھر انقلاب لایا۔ لیکن محمد ایک ایسی شخصیت ہے، کسی بھی کالج، یونیورسٹی، سکول میں نہیں گیا، لیکن دنیا کو پڑھایا ہے، دنیا کو پڑھایا ہے۔ دنیا کے لوگوں کا علم دنیا کے لوگوں سے آیا ہے۔ محمد کسی کا شاگرد نہیں بنا، لیکن ساری دنیا اس کی شاگرد بن گئی ہے۔ اللہ، اللہ، اللہ۔ انداز حسینوں کو سکھائے نہیں جاتے، انداز حسینوں کو سکھائے نہیں جاتے۔ امی لقب ہی ہے، پڑھائے نہیں جاتے۔ سٲنِس نبیَس ووٚن خۄدایَن اُمی۔ اُمی یَس ییٚلہِ تُہۍ معنی ژٔٹِو ڈکشنری، اَتھ چھُ معنی اِلٹریٹ بظٲہِر، اَن پڑھ۔ مگر یِہوٚے لقب نبیَس دیُن، ییٚمۍ دُنیا پرنوو، أمۍ سٕے وَنُن اُمی۔ دوٚپُن، یہاں اُمی وہ مراد نہیں ہے۔ یُس زن تُہۍ دُنیٲوی ڈکشنریَن منٛز وٕچھان چھِو، اُمی معنی اِلٹریٹ، یعنی نہ پڑھا ہوا، یہاں وہ مراد نہیں ہے۔ یہاں جو مصطفیٰ کو میں نے اُمی بولا، یہاں میری مراد، رب کہتا ہے، یہ دنیا میں کسی سے نہیں پڑھا ہے۔ یہ پڑھا ہوا ہے لیکن دنیا میں کسی سے نہیں پڑھا۔ یہ مصطفیٰ ہمیں ملا ہے، یہ آقا ہمیں ملا ہے۔ بہرحال، بہٕ یِمہٕ اصل کتھِ کُن واپس، بہٕ اوسُس عرض کران، حضورو فرمو، بہتریٖن خاتوٗن چھِ، ییٚمِس منٛز کٔژ چیٖز آسن؟ نمبر 1، یاد نہیں رہا میرے خیال سے حدیث پاک۔ بہتریٖن خاتوٗن کٔرِکھ ترٛےٚ صفت بیان۔ Very good. چلو، دو چار لوگ تو سمجھ رہے ہیں میری بات کو، یاد بھی رکھ رہے ہیں۔ فرمو، گۄڈٕنیُک گژھِ أمِس منٛز آسُن، ییٚلہِ یہِ خاندار سٕنٛزِ غٲر حٲضری منٛز آسہِ، یہِ گژھِ پننِس عزتس کرٕنۍ رٲچھ۔ عزت حض، عزت، عصمت پنٕنۍ۔ نمبر 2، خاندار سٕنٛدِس مالس گژھِ کرٕنۍ رٲچھ، یعنی یہِ گژھِ نہٕ خیانت کرٕنۍ۔ اور ترٛیٚیمِس چیٖزس پٮ۪ٹھ کریٛاو مےٚ عرض، أمِس کُن ییٚلہِ أمۍ سُنٛد خاندار وٕچھِ، أمِس گژھِ گژھٕنۍ خاندارس أہنٛدِس خوشی۔ مگر خوشی گژھِ نہٕ صرف خوٗبصوٗرتی سۭتی ہوت کینٛہہ۔ یِتھے پنُن پان بناو سنگار کٔرِتھ، مگر لیٚکہٕ تہِ ژارِ، بُربل تہِ ونہِ، بُتھ تہِ کھیٚیہِ خاندارس، ناشُکری تہِ کرِ، تُنٛد مِزٲجی تہِ کرِ، جھگڑالوٗ تہِ آسہِ، لڑٲے تہِ کرِ، گرس منٛز کرِ ماحول خراب، وۄنۍ ما لٔج یہِ خوٗبصوٗرتی کُنہِ؟ یہِ لٔج نہٕ کُنہِ۔ أمِس منٛز گژھِ خوٗبصوٗرتی تہِ آسٕنۍ، خوٗبصیٖرتی تہِ آسٕنۍ۔ خوٗبصوٗرتی منٛز فرمو مےٚ حضوٗرن ہُنٛد اکھ حدیث پاک کوٚر مےٚ عرض، حضوٗرن ہُنٛد کیٛاہ ووٚنُن؟ أمِس خاتوٗن ییٚلہِ یہِ آیہِ، دوٚپنَس، "اے خاتوٗن، دٔستی گژھ گرٕ، یِمن یہِ مٲنٛز لٲگِتھ۔" گوٚو، یہِ گٔے ظٲہری بناو سنگار، زیب و زیٖنت، مگر پننِس خاندار سٕنٛدِ خٲطرٕ، یہِ نہٕ کینٛہہ۔ گرِ آسہِ گنٛدٕ گلیٖزٕے، ییٚلہِ وۄنۍ آسہِ نیرُن مارکیٹ لُکن ہاونہٕ خٲطرٕ، تہٕ اَتہِ گوٚو ہیرِ پٮ۪ٹھ بۄن تام میک اپ کرُن پانس، یہ منع ہے، حرام ہے۔ أکِس خاتوٗن چھُ اجازت، یہِ سجٲیِن پنُن پان جتنی مرضی ہے، مگر صرف کنہِ خٲطرٕ؟ اپنے شوہر کے لیے بس۔ أمۍ سٕنٛز سٲرٕے خوٗبصوٗرتی، زیب و زیٖنت، بناو سنگار، میک اپ، اونلی کمہِ خٲطرٕ؟ ہسبنڈ، پننِس خاندار سٕنٛدِ خٲطرٕ۔ ییٚلہِ یہِ خاندارس نٮ۪بر کُنہِ ساتہٕ نیرِ، أمۍ سُنٛد وجوٗد گژھِ پردس منٛز آسُن بس۔ أمِس چھنہٕ غٲر سٕنٛدِ خٲطرٕ اجازت پنُن پان سجاونس۔ اور واریاہ بے غیرت مرد چھِ مےٚ نظرِ گژھان آز، اسلام مسلمان حض، وۄپرن چھنہٕ کتھے۔ یِم ٹوٹل ننگہٕ پننٮ۪ن خواتیٖنن کران، پتہٕ چھِ خاندرن ہٕنٛزن فنکشنن منٛز گژھان، پتہٕ چھُکھ فخر ذٔریعہٕ گژھان، میانہِ خاندارنہِ چھُ مس تہِ یلے، سیٖنہٕ تہِ یلے، اللہ تعالیٰ دِیِن نجات، پلو لٲگِتھ تہِ عریانے۔ یہِ بے غیرت مرد چھُ ظٲہرا پننہِ جایہِ فخر کران، آ، مےٚ چھِ لُکھ مرد وٕچھان میانہِ خاندارنہِ، یِم چھِ ظٲہرا بڑٕ خۄش گژھان، لیکن یہ شیطانیت اور ابلیسیت کے سوا کچھ نہیں ہے۔ خاتوٗنہِ ہُنٛد عزت تہٕ وقار کتھ منٛز چھُ؟ پردس منٛز۔ بس پننِس خاندارس برونٛہہ کنہِ یا محارم ییٚمِس آسن، یِمن سۭتۍ نہٕ شرعی طور نکاح لگہِ کینٛہہ، تِمن نِش ہیٚکہِ پنُن یہِ بُتھ یَلہٕ ترٲوِتھ، باقٕے چھُنہٕ أمِس کانٛہہ اجازت کُنہِ جایہِ بے پردٕ روزنس۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق اَمیُک انشاءاللہ۔ وۄنۍ کٔژ چیٖز گژھن آسٕنۍ خاندارِ؟ خوٗبصوٗرتی تہِ تہٕ حضوٗرو کیٛاہ فرموو أمِس خاتوٗنہِ؟ ژٕ وَن کیٛاہ چھُے وَنُن عرض، مگر گۄڈٕ یہِ اَتھن، گۄڈٕ لاگ مٲنٛز، مےٚ چھِ فِکر۔ دوٚپنَس، یا رسول اللہ، وجہ؟ دوٚپنَس، ژےٚ چھی اَتھٕ تیٖتیٛاہ خراب گٔمٕتۍ، مےٚ پیٚیہِ فِکر چٲنِس خاندارَس گٔژھ نہٕ چٲنۍ نفرت گژھٕنۍ۔ چٲنِس خاندارَس گٔژھ نہٕ چٲنۍ نفرت گژھٕنۍ۔ خۄدا تعالیٰ بچٲیِن، سُہ گوٚژھ نہٕ بدل کانٛہہ وَتھ اختیار کَرُن۔ گویا وۄنۍ چھا حُکُم خاتوٗنَن ظٲہِر بناو سنگار کَرُن کِنہٕ کِہیٖنۍ نہٕ؟ کَنہِ خٲطرٕ؟ دیٖتو وۄنۍ نظر، یُتُے ہوت چلہِ نہٕ وۄنۍ کینٛہہ۔ اگر أمِس تُنٛد مِزٲجی آسہِ، یہِ خوٗبصوٗرتی لگہِ نہٕ کُنے، یہِ کیٛاہ لگہِ نہٕ کُنے۔ بہٕ چھُسے دَپان، اگر بظٲہِر حُسن کم آسٮ۪س، اخلاق رٕتۍ آسنس، کردار رُت آسٮ۪س، اس حسن سے بہتر یہی ہے اگر اس کے پاس ظاہری حسن نہ ہو، باطنی حسن ہو، جو اپنے شوہر کی وفادار عورت ہو، میرے خیال سے خوبصورتی سے بہتر خوبصورتی ہے۔ حضورو کٔر خاتوٗنن وۄنۍ نصیحت، فرمووُکھ، ییٚلہِ خاندار اورٕ آسِوٕ یِوان گرٕ، بُتھ لٔرِتھ ٲسۍزیو نہٕ بیٚہوان، موٗن رٔٹِتھ ٲسۍزیو نہٕ بیٚہوان۔ یا رسول اللہ، کرو کیٛاہ؟ فرمووُکھ، خوشی سان ٲسۍزیو پننٮ۪ن خاندارن استقبال کران۔ خاندارن چھُ نیٚبرِم دباو آسان، کامہِ ہُنٛد دباو آسان، ٹینشن آسان، مصیبت آسان۔ ییٚلہِ یہِ اورٕ آو، گرس منٛز ٲس خاندارِنۍ، أمِس تہِ ٲس نہٕ، یعنی سیٚزرٕے۔ أمۍ تہِ لوگ موٗڈ یورٕ، أمۍ تہِ کٔر نہٕ کتھٕے سیوٚد۔ أمِس چھُ ڈبل ٹینشن گژھان گرس منٛز، فتنہٕ چھِنا شروع گژھان، لڑایہِ چھِنا شروع گژھان۔ حضوٗرو کیٛاہ فرموو وۄنۍ خاتوٗن، ییٚلہِ خاندار اورٕ آسِوٕ یِوان، خوشی سان ٲسۍزیو یِمن کیٛاہ کران؟ استقبال۔ یُتُے یوت نہٕ کینٛہہ، حضوٗرو فرموو، یۄس خاتوٗن پننِس خاندارس احسن احسن استقبال کرِ اورٕ یِتھ، ٹھیٖک چھِوا، آیوا اصل پٲٹھۍ، وغیرہ وغیرہ۔ امہِ پتہٕ فرموو حضوٗرو یہِ تہِ، اگر أمۍ سٕنٛز تھکاوٹ دوٗر کرنہٕ خٲطرٕ أمۍ سٕنٛز خاندارِنۍ کھۄر أمِس دبایہِ، حدیث پاک چھِ، فرمووُکھ، 60 ؤرین یوٗتاہ عبادتس ثواب میلہِ، تیوٗتاہ میلہِ أمِس خاتوٗنہِ یتھ ثواب اتھ خدمتس۔ عظیٖم سرمایہِ چھُ یہِ، اگر اکھ خاتوٗن سمجھِ۔ وفادٲری ہٕنٛدِس بارس منٛز چھُس بہٕ عرض کران، وفادٲری ہٕنٛدِس خدمتس۔ خاتوٗنہ اکھ گٔے أکِس بُزرگس، دوٚپنس، مےٚ حظ گوٚژھ خاندار حظ چھُ تُہُنٛد مِزاج، لڑٲے، وہ، یہ، فتنہٕ، بکواس، دۄہے کیٛاہ تام، پریشان حظ گٔے۔ دوٚپمَس، وۄنۍ کیٛاہ؟ دوٚپمَس، سُہ حظ گوٚژھ نرمُن، سُہ حظ گوٚژھ خدمت کرُن، سُہ حظ گوٚژھ ہُہ کرُن۔ أمۍ دوٚپُس، چون خاندار بناوَن بہٕ چون غلام، مگر أکِس شرطس۔ دوٚپمَس، مےٚ کیٛاہ چھُ کرُن؟ ہُہ گٔے خۄش۔ دوٚپنس، ژےٚ چھُنہٕ کِہیٖنۍ کرُن، ژےٚ چھُ جنگلہٕ کِس سٔہس اَنُن گردنہِ پٮ۪ٹھ دِژ وال کٔڑِتھ۔ أمۍ دوٚپ، یہِ گوٚو طوٗفان، مےٚ چھا پان مارُن؟ یہِ کیٛاہ کٲمہ تھٲوٕتھ ژےٚ مےٚ؟ دوٚپنس، ییٚلہِ نہٕ ژٕ یہِ کرکھ، تیٚلہِ کتہِ ہیٚکہِ خاندار چون غلام بٔنِتھ؟ سُہ کتہِ کرِ ژےٚ خدمت؟ سُہ کتہِ نرمہِ؟ یہِ چھُ۔